क्या सुनाओ? बंदा गोदाम सु कुमार तो कछु रोजन है मटन मटन अनंतरा असवन तो कोता काल वो तो ये कार करना है मेरे लगभग सिस्टम सज्जू वेरी सज्जू वेरी तो इसको गड़पट है ये कार करें बस गड़पट है बस पड़मुत की ही गड़पट है करमुत की जेत को सिस्टम में मोला जेत को ये से जाना बाल पे अठे پتہ چھ پیون ہکناون پتہ چھ پیون ہکنا کھڑاون پتہ چھ پھڑائے یٹ چٹ کڑان نش نش تھاون پتہ دیون نش نش پٹ لات مانڈن پتہ زبردست پٹ پتہ تھاون رات زوراون صبح چھ وتھا نیند تو لاگن چھ مانڈ کی چھو چھ تھوری اسے بناون بوور لیجی تے آبس کی میٹ تے اسے بناون چائے کی تک تک پٹ لیتی اسے بناون ہاکس کی ٹاکری تے أسۍ ٲسۍ بَناوان بَتہٕ کھٮ۪ن کِتھ بانہٕ تہِ أسۍ ٲسۍ ترٛیش پَتھ بَناوان چاے چٮ۪ن خٲطرٕ تہِ أسۍ ٲسۍ بَناوان تَموک چٮ۪ن خٲطرٕ جِجیٖر تہِ أسۍ ٲسۍ ہر کانٛہہ چیٖز بَناوان یَتھ منٛز ہٮ۪کو أسۍ یُس کانٛہہ خٔریٖدار ژھانٛڈِ مطلب خانٛدرَس کہِ ٹٲکۍ تہِ ژھانٛڈِ دۄدٕ پیٛالہٕ تہِ ژھانٛڈِ وۄنۍ چھِنہٕ تِم سِٹھم ژھانٛڈان کینٛہہ تہِ وۄنۍ چھِ أسۍ بَناوان زیادٕ کۄنٛگلَے یوت کانٛگرٮ۪ن تہِ پَتہٕ ییٚلہِ مَنظر آو پَتہٕ چھِ أسۍ وۄنۍ کۄنٛڈلٲے یوت بَناوان یِمو چھِ نِوان کانہِ تہٕ بَناوان چھِ تِم کانٛگرِ تہٕ أسۍ چھِ کٕنان یِمو تہٕ یِتھ پٲٹھۍ پَکناوان چھِ أسۍ روزگار بہٕ چھُس لگ بگ وٕنکٮ۪ن 70 دۄیہِ کَم 70 آسہِ یا پوٗرٕ 70 آسہِ مگر یِم نٔے نٔے چھِ أڑۍ چھِ کَران پھیٖر أڑۍ چھِ گژھان ہُپٲرۍ أڑۍ چھِ گژھان یَپٲرۍ تہٕ مگر یَتھ کُن چھُنہٕ کَران کٕہٕنۍ لگ بگ نوٚو چھُنہٕ کٕہٕنۍ یَتھ کُن کَران یہِ چھِ سخ کٲم زَبردست سخ کٲم یِم وٕنکٮ۪س یِم سِٹیٖل بانہٕ چھِ یا خۄراسانٕکۍ بانہٕ چھِ تِمو کھۄتہٕ چھِنہ بہتر اگر کَتریو بانَن منٛز اِنسان کھیٚیہِ اہن حظ گوٚژھ خٔریٖدار اَسہِ نِش یُن أسۍ دِمہو أسۍ بَناوہو تیٚلہِ تِمٕے أسۍ دِمہو تِمَن بانہٕ بَنٲیِتھ برٛونٛٹھ ٲسۍ أسۍ دِوان دانہِ گرٛیٖس ہَردٕ أسۍ ٲسۍ لاگان برٛونٛٹھ زٕ کُچھِ دانہِ دۄن کُچھَن ٲسۍ لاگان ہَردَس منٛز ٲسۍ برٛونٛٹھ دانہِ دِوان ٲسۍ ڈیرٮ۪کٹ بانہٕ ہَردٕ تہِ تہٕ سونٛتہٕ تہِ تِمو ترٛٲے بانَے نِنۍ تِمَن آو سِٹیٖل خۄراس سان ترٛام تِمو پرُژھ نہٕ اَسہِ کینٛہہ تہِ وۄنۍ چھِ اَسہِ پرٛژھان یِمٕے کانٮ۪ن یِم چھِ نِوان کۄنٛڈلہٕ تہٕ دِوان چھِ یہِ ہَسا یہِ تِمٕے رۄپیہِ دَہ تہٕ أسۍ چھِ أتھۍ پٮ۪ٹھ کَرنہٕ وۄنۍ دۄہَس منٛز کۭژاہ کۄنٛڈلہٕ چھُو تۄہہِ ہٮ۪کان بَنٲوِتھ نہ حظ مےٚ چھُنہٕ تیوٗت طاقتہ وۄنۍ کینٛہہ بہٕ چھُس بَناوان 50 تہِ 60 تہِ مےٚ چھَنہ پٮ۪وان اَتھ مانٛڈٕنۍ زَبردست پٲٹھۍ بَس اَمہِ علاوٕ چھُ پَتہٕ یِمَن کَران زنٛگَن دود پَتہٕ چھُس نہٕ ہٮ۪کان اَمہِ علاوٕ بَنٲوِتھ کینٛہہ نَتہٕ ہٮ۪کہٕ ہا بہٕ 60 تہِ بَنٲوِتھ 90 تہِ بَنٲوِتھ پَنُن کامہِ دۄہ چھا نیران برابر نہ حظ بہٕ وَنَے ژےٚ اگر موٚزوٗرۍ گژھٕ تہٕ تَمہِ کھۄتہٕ چھُ کامہِ دۄہ ژرٛٹ چھُ اِستعمال کَران اہن حظ یہِ کَمِچ چھِ آسان بَنیمٕژ یہِ چھُ بَناوان اَسہِ میٚژ میٚژ پَتہٕ ٹَکان ژَٹان بُہٕرۍ بیٚیہِ دان کِسٕر پَتہٕ لَگاوان کٲلۍبَس تھاوان میٚژ مٲنٛڈِتھ پَتہٕ چھُ ہۄکھناوان پَتہٕ بَنان یَتھ لوٚتُر یہِ چھُو تُہۍ وٕنہِ تہِ ڈَنٛڈٕ سۭتی پَکناوان نہ حظ وٕنہِ تہِ پَکناوان ڈَنٛڈٕ سۭتی ییٚلہِ نہٕ اَسہِ سارنٕے کرٛالَن دِژٕکھ یِم ژرٛچہِ پاوَر ژرٛچہِ اَسہِ دِژٕکھ نہٕ کیٚنٛہہ ییٚمہِ کرٛالَن یہِ سارے پاوَر ژَچہِ بَغٲر دِژٕکھ نہٕ اَسہِ بہٕ وَنَے ژےٚ برٛونٛٹھ اوس میون مول کرٛالہٕ کٲم کَران یِم رۄپیہِ دَہ زینان اوس یِم ٲسۍ دَہوَے لَگان گَرَس آز چھِ أسۍ کرٛالہٕ کٲم کَران أسۍ کٔرۍ وۄنۍ پاوَر بَتَن تہِ ہیٖٹَر بَتَن تہِ ہُمۍ بَتَن تہِ ییٚمۍ بَتَن تہِ خۄراسان بَتَن تہِ سِٹیٖل بَتَن تہِ أسۍ ژھٕنۍ خراب کٔرِتھ کیٛازِ بٮ۪مارِ نَیے اَمہِ سۭتۍ زَبردَس پٲٹھۍ أسۍ ٲسۍ برٛونٛٹھ کَتریو بانَس رَنان بَتہٕ کَتریو بانَس منٛز کھٮ۪وان کَتریو پیٛالَس منٛز چاے چٮ۪وان تَمہِ ساتہٕ ٲس نہٕ ڈِفَٹ کینٛہہ تَمہِ ساتہٕ ٲس نہٕ بٮ۪مٲرۍ کینٛہہ تَمہِ ساتہٕ ٲس نہٕ یی دَوا اَتھ کینٛہہ تہِ تَمہِ ساتہٕ یِمٕے 10 رۄپیہِ زینان اوس گَرُک خانٛدار تِمٕے 10 رۄپیہِ اوس گژھان اَکہِ حل حل پٲٹھۍ گَرَس لٲگِتھ وٕنکٮ۪ن اگر 10 رۄپیہِ زینان 8 رۄپیہِ چھِ اَنان دَوا زٕے رۄپیہِ پَتھ کُن بَچَن کَتھ کَتھ گامَس منٛز چھِ وٕنکٮ۪س یِم کَتریو بانہٕ بَنان وٕچھ حظ گۄڈنٮ۪تھٕے گوٚو مَٹَن تَمہِ پَتہٕ گوٚو یہِ ہَسا اَچھوَل کِنۍ گوٚو تَمہِ پَتہٕ گوٚو چھِتٕر گوٚو
تَمہِ پَتہٕ گوٚو سیٖر تہٕ تَمہِ پَتہٕ ترٛوو واریاہ ترٛوو بہٕ کرٛالہٕ کٲمٕے تہٕ أڑۍ چھِ کَران وۄنۍ ہُہ مطلب باقٕے کامہِ تہٕ ژھٕنہِ کرٛالہٕ کٲمٕے ترٛٲوِتھ کُنہِ کُنہِ جایہِ چھِ وۄنۍ چَلان کٲشِر پٲٹھۍ ییٚمہِ ساتہٕ تُہۍ بانہٕ چھُو مۄکلاوان بَنٲوِتھ کَتریوٗ بانہٕ کۄنٛڈلہٕ چھُو بَناوان یا باقٕے چیٖز چھُ بَناوان اَمہِ پَتہٕ کیٛاہ چھُو تُہۍ یِمن کران حظ؟ پَتہٕ حظ چھِ ہۄکھناوان ہۄکھنٲیِتھ چھِ کٲم کران بَران چھِ کۄنٛڈِ پَتہٕ چھِ ترٛاوان اکھ کاہ زیُن بیاکھ کاہ بانہٕ چاہے کۄنٛڈل آسہِ چاہے بانہٕ آسہِ أکِس تاہ چھُ ترٛاوُن زیُن بیٚیِس تاہ چھُ ترٛاوُن کۄنٛڈل تَمہِ پَتہٕ چھِ زالان تیٚلہِ چھِ یارِ ہانٛگ آسہِ اَنان أسۍ برونٛٹھ یارِ ہانٛگ وۄنۍ چھِ زالان لِترٕ کوٚش ڈیڈ ساس کوٚش چھُ وۄنۍ زالان ڈیڈ ساس کوٚش وۄنۍ چھِ زالان سُے اَتھ کٔژ دۄہ چھِ لَگان بانہٕ پاینَس کٔژ دۄہ چھِ لَگان زیادٕ ٹایم کیٛاہ چھُ لَگان زٕ گٲنٛٹہٕ پاینَس وٕنکٮ۪ن پَیوکھ صُبحن ٲٹھِ بَجہِ کَرو زیادٕ ٹایم چھُنہٕ اَتھ لَگان کیٚنٛہہ گوٚو زٕ گٲنٛٹہٕ چھِ لَگان زٕ گٲنٛٹہٕ چھِ لَگان صُبحن چھِ یِوان کَڑنہٕ آرام سان صُبحن چھِ آسان یِم شہلیمٕتۍ نہ صُبحن چھِ آرام سان یِوان یِم کَڑنہٕ